تہِ کَرتن پنُن گوٚبُر عطا۔ آمیٖن۔ میانہِ خدایا، یہِ ماجہِ أنۍ مےٚ وسیٖلہٕ۔ أمِس ماجہِ ہُنٛد یہِ کرٛہُن ماز اوٚن مےٚ وسیٖلہٕ۔ یَتھ کرٛہُن مازَس کُژٕ پَرِن ترٛووتھَس کٔرِتھ۔ میانہِ خدایا، میانہِ خدایا، تَلہ یی تہٕ نہٕ أمِس میانہِ ماجہِ ہُنٛد عار۔ أچھو منٛز حظ چھُس اوٚش تہِ گوٚمُت کم خدایا۔ آز ہا وٲتِس ترٛےٚ دۄہ پرٛاران راتس تہٕ دۄہس خدایا۔ اولاد تہِ نیوٗتھس، اولاد سُنٛد اولاد تہِ نیوٗتھس۔ خدایا، کُس سہارٕ تھوتس وۄنۍ میانہِ خدایا؟ تَلہ وۄنۍ اوٚن مےٚ سُہ رسوٗلِ تاجدار وسیٖلہٕ۔ تَلہ ییٚمِس ماجہِ کرُن پنُن یہِ ٹوٹھ اولاد عطا۔ خدایا، ییٚمہِ آبہٕ تل کرُن آزاد۔ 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 کیٛاہ چھِ یہِ برداشت گژھان خدایا، ییٚمِس ماجہِ ہٕنٛز کرٛٮ۪کھ کرٛٮ۪کھ؟ کِتھ پٲٹھۍ چھُ تَن اَتھ آبَس تَل تھوٚومُت خدایا؟ چھے خبر۔ میانہِ خدایا، ژےٚ چھی نہ أمِس ماجہِ ہٕنٛدِس دِلَس پٮ۪ٹھ نظر پٮ۪وان؟ أمۍ سٕنٛدِس دِلَس ہا چھِ وٕنکیٚنَس کُژٕ پَرِن گوٚمُت خدایا۔ وۄنۍ اوٚن مےٚ یہِ وسیٖلہٕ رسوٗلِ تاجدار۔ میانہِ خدایا، ماجہِ ہٕنٛز دَگے چھے پَیی، پانہٕ چھی نا فرمومُت، اگر ساروی دُنیاہُک محبت اَکہِ سایڈٕ جمع کٔرِو، پتہٕ أنۍوُن یہِ موج، پتہٕ کٔڑِو أمۍ سُنٛد دِل نٮ۪بر۔ دُنیاہُک محبت اَکہِ سایڈٕ، أمِس ماجہِ ہُنٛد محبت اَکہِ سایڈٕ۔ واے خدایا، یہِ آسہِ نا وَنان پرٛٮ۪تھ دۄہ، پرٛٮ۪تھ دۄہ، ییٚمہِ ساتَن صُبحٲے گرِ آسہِ ہے نیران، پتہٕ آسہِ ہے شامَس یِوان، یہِ موج آسٮ۪س نالہٕ مَتھِ رَٹان، دَپان آسہِ ہے، "میون گوٚبُر آو۔" خدایا، یہِ کِتھ پٲٹھۍ بِہہِ تَتھ دروازَس پٮ۪ٹھ وٕنکیٚنَس، ییٚمہِ دروازٕ نہٕ زانٛہہ تہِ زٕ نیٚچوٗ وۄنۍ واپس یِیَس؟ میانہِ خدایا، وۄنۍ ہا روٗدُس نہٕ کانٛہہ تما۔ بس وۄنۍ چھُس اَکُے تما، بس وۄنۍ دِتس یہِ نیٚچوٗ ییٚمہِ آبہٕ نِش آزاد۔ یہِ نیٚچوٗ کَرُس ییٚمہِ آبہٕ نِش آزاد۔ یہِ نیٚچوٗ کَرُس ییٚمہِ آبہٕ نِش آزاد۔ یہِ نیٚچوٗ کَرُس ییٚمہِ آبہٕ نِش آزاد۔ میانہِ خدایا، تٔمۍ سُنٛد وَدُن اَن مےٚ وسیٖلہٕ۔ تٔمۍ سٕنٛز أچھ اَن مےٚ وسیٖلہٕ۔ خدایا، أمِس ماجہِ پٮ۪ٹھ کرتا وۄنۍ رحم۔ خدایا، صبرِ جمیٖل کر۔ یوان واریاہ چھِ گٔمٕتۍ خدایا۔ ییٚمہِ ساتَن ویٖڈیوَس پٮ۪ٹھ أمۍ سٕنٛز کرٛیکھ بوٗزٕم، پننہِ ماجہِ دوٚپُم، "موجی، مےٚ نَے کٔرۍزٮ۪ن توٚتانٮ۪تھ نالہٕ موٚتھ۔" دوٚپنم، "گوٚبرا، کیٛازِ؟" دوٚپنس، "تس ماجہِ کیٛاہ جواب دِمہٕ، ییٚمِس ماجہِ نیٚچوِس ترٛےٚ دۄہ وٲتۍ آبس تل، ییٚمِس ناجہِ لۄکٹِس معصوٗمس ترٛےٚ دۄہ وٲتۍ آبس تل۔" میانہِ خدایا، وسیٖلہٕ أنۍ مےٚ أمِس ماجہِ ہٕنٛز یِم أچھ۔ خدایا، اَنتن أمِس یہِ نیٚچوٗ۔ خدایا، یہِ نیٚچوٗ کَرُس اَمہِ آبہٕ نِش آزاد۔ خدایا، کۭتیٛاہ معصوٗم بچہِ گٔے۔ واے خدایا، اگر ژےٚ یی اوسُے کرُن، اَسہِ چھِ پتہ یہِ چھِ چٲنۍ آزمٲیِش، مگر میانہِ خدایہِ، وۄنۍ دِتکھ واپس۔ ترٛےٚ دۄہ وٲتۍ، ترٛٮ۪ن دۄہن تھٲوِتکھ آبس تل خدایا۔ اور رسوٗلِ کریٖم آو۔ کرکھ نا أمِس ماجہِ تہِ۔ أمۍ سُنٛد اولاد کرُن ییٚمہِ آبہٕ نِش۔ أمۍ سُنٛد اولاد کرُن ییٚمہِ آبہٕ نِش۔ اے خدایا، یِم ماجہِ بے اولاد گٔے یتھ حٲدثس منٛز، خدایا، تِمن کر صبرِ جمیٖل۔ خدایا، تِمن کر صبرِ جمیٖل۔ خدایا، اولاد دود چھُ واریاہ بوٚڑ دود۔ خدایا، اولاد دود چھُنہٕ مرنہٕ کِس دمس تام ژلان، مگر میانہِ خدایا، وۄنۍ کر تا أمِس ماجہِ پٮ۪ٹھ رحم۔ خدایا، وۄنۍ کر تا أمِس ماجہِ پٮ۪ٹھ رحم۔ خدایا، أمۍ سٕنٛدِس دِلس کر وۄنۍ حفاظت۔ خدایا، أمۍ سٕنٛدِس دِلس کر حفاظت۔ خدایا، صبرِ جمیٖل کرُس عطا۔ خدایا، صبرِ جمیٖل کرُس عطا۔ کریٖما، ییٚمہِ جماعت کٮ۪ن تمامن جوانن حفاظت۔ خدایا، ییٚمہِ جماعت کٮ۪ن جوانن حفاظت۔ خدایا، یِمن مالٮ۪ن ماجٮ۪ن بیٚنٮ۪ن حفاظت۔ خدایا، عزت کرُکھ عطا۔ خدایا، ییٚمِس میانہِ ماجہِ کر تہٕ وۄنۍ صبرِ جمیٖل عطا۔ خدایا، صبرِ جمیٖل کرُس عطا۔ خدایا، صبرِ جمیٖل کرُس عطا۔ صبرِ جمیٖل کرُس عطا۔ میانہِ خدایا، اگر یہِ موج مےٚ قبوٗل کرِ، میانہِ خدایا، تاعمر روزس غلٲمی کران۔ واے میانہِ خدایا، اگر قبوٗل کرٮ۪م، میانہِ خدایا، اولاد نیوٗتھس۔ خدایا، دگ چھس کرٛٮ۪ن مازس، مرنہٕ کِس دمس تام کرہس یہِ دگ ہٹاونٕچ کوٗشش۔ میانہِ خدایا، اگر یہِ موج مےٚ قبوٗل کرِ ہے مےٚ ناچیٖزس، میانہِ خدایا، کر تا أمِس ماجہِ ہٕنٛدِس دِلس حفاظت۔ أمِس ماجہِ ہٕنٛدِس دِلس کر تا حفاظت۔ خدایا، سخاوت کرُس عطا۔ خدایا، سخاوت کرُس عطا۔ کریما، صبرِ جمیٖل کرُس عطا۔ خدایا، صبرِ جمیٖل کرُس عطا۔ خدایا، صبرِ جمیٖل کرُس عطا۔ خدایا، پنٕنۍ کرم کرُس، پنٕنۍ نظر کرُس۔ خدایا، کورِ موج چھے۔ میانہِ خدایا، یِتھ پٲٹھۍ نبی سٕنٛزن کورٮ۪ن حفاظت کٔرٕتھ، تِتھ پٲٹھۍ کر أمۍ سٕنٛزن کورٮ۪ن۔ خدایا، یِتھ پٲٹھۍ نبی سٕنٛزن کورٮ۪ن عزت دیُتُتھ، میانہِ خدایا، أمۍ سٕنٛزن کورٮ۪ن گژھِ نہٕ، یا اللہ، آمیٖن۔ أمۍ سٕنٛزن کورٮ۪ن گژھِ نہٕ کانٛہہ وَنُن، تُہۍ چھِو یتیٖم۔ میانہِ خدایا، کرُکھ عزت عطا، یُس عزت فاطمہ تہٕ زہراہس کوٚرُکھ عطا۔ خدایا، کرُس سُہ عزت عطا، یُس عزت نبی سٕنٛزن کورٮ۪ن کوٚرُکھ عطا۔ خدایا، کرُس سُہ عزت عطا، یُس نبی سٕنٛزن کورٮ۪ن کوٚرُس عطا۔ صبرِ جمیٖل کرُکھ عطا، صبرِ جمیٖل کرُکھ عطا۔ سبحان ربك رب العزة۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. يا الله، آمين. اللهم بارك على